گوٚو اَسہِ نۄقصان ییٚمہِ آیہِ چھِ بٮ۪مٲرۍ اَکھ لَگان تُہۍ دِیِو پوٗرٕ نظر ییٚمہِ آیہِ چھِ بٮ۪مٲرۍ اَکھ لَگان یِتھ پٲٹھۍ چھُ کالِفٕلَوَر خراب گژھان یہِ داغ چھُ لَگان یہِ کیٛاہ وَجہ چھُ یہِ کِتھ پٲٹھۍ ہٮ۪کون أسۍ گۄڈٕ روک تھام کٔرِتھ گۄڈٕ فنٛجہِ سایڈٕ کَم ترٛاونہٕ باوجوٗد کِتھ پٲٹھۍ ہٮ۪کون أسۍ یہِ کٔرِتھ رُکٲیِتھ گۄڈٕنٮ۪تھ وَنہٕ بہٕ زٔمیٖندارَن یَتھ چھِ وَنان آلٹَرنیریا ڈِزیٖز یہِ چھِ لَگان برٛسِکا فیملی منٛز یُس یہِ کالِفٕلَوَر چھُ یہِ تہِ چھُ یِوان برٛسِکا فیملی منٛز یہِ چھِ لَگان اَتھ چھِ وَنان آلٹَرنیریا لیٖف سٕپاٹ ڈِزیٖز یہِ کِتھ پٲٹھۍ کَرون أسۍ گۄڈٕ کَنٹرول یہِ چھُ مقصد أسۍ کِتھ پٲٹھۍ کَرون یہِ زٔمیٖندار کِتھ پٲٹھۍ کَرِ یہِ کَنٹرول دَوا وغٲر گۄڈٕنٮ۪تھ ییٚمہِ آیہِ یِمو زٔمیٖندارو چھِ یَتھ منٛز کالِفٕلَوَر لوگمُت یَتھ چھِ واریاہ ڈِزیٖز یہِ لٔجمٕژ وَجہ کیٛاہ چھُ یہِ ڈِزیٖز کِتھ پٲٹھۍ رُکاوون أسۍ گۄڈٕنٮ۪تھٕے وَنہٕ بہٕ زٔمیٖندارَن ییٚمہِ ساتہٕ تُہۍ فصٕل ٲسِو لاگان اگر تۄہہِ پَرُس ؤریَس منٛز یَتھ منٛز پھوٗل گوٗپی لٲجِو بنٛدگوٗپی لٲجِو یِہُس مہٕ لٲجِو اَتھ منٛز کیٚنٛہہ یِہُس کٔرِو اَتھ منٛز بَدَل فصٕل اگر مَرژانٛگَن دارَس تُہۍ بنٛدگوٗپی لٲجِو یَتھ منٛز مَرژانٛگَن ٲسۍ تہٕ سُہ لٲجِو بنٛدگوٗپی فصلَس منٛز زٔمیٖن بَدلاوُن چھُ ضٔروٗری اگر پَرُس ٲسۍ اَسہِ یَتھ منٛز پھوٗل گوٗپی کٔرمٕژ تیٚلہِ چھُ چانسِز زیادٕ بٮ۪مٲرۍ یِنٕچ اگر أسۍ یِہُس تہِ کَرو تَتھ منٛز پھوٗل گوٗپی کرٛاپ روٹیشَن چھےٚ مَستہٕ زٔمیٖن بَدلاوُن چھُ ضٔروٗری تیٚلہِ ہیٚکہِ یہِ بٮ۪مٲرۍ کَم گٔژھِتھ نمبر اَکھ نمبر زٕ ییٚمہِ ساتہٕ تُہۍ ٲسِو بنٛدگوٗپی پھوٗل گوٗپی لاگان تَمہِ ساتہٕ گژھِ ٹھیٖک ٹھاک مٮ۪نٹین کَرٕنۍ دوٗری پٮ۪ٹھَس پٮ۪ٹھ گژھِ نہٕ لاگٕنۍ کیٚنٛہہ ییٚمہِ ساتہٕ تُہۍ پٮ۪ٹھَس پٮ۪ٹھ لٲگِو یہِ بٮ۪مٲرۍ چھےٚ زیادٕ یِنُک آسان خطرٕ یہِ چھُ دوٚیِم اَکھ کیٛازِ ییٚمہِ ساتہٕ تُہۍ ڈِسٹَنٕس اَصٕل دوٗری مٮ۪نٹین کٔرِو دوٗر دوٗر لٲگِن یہِ بٮ۪مٲرۍ لَگہِ نہٕ کیٚنٛہہ یہِ چھِ واریاہ خطرناک بٮ۪مٲرۍ یہِ چھِ بِلکُل پھوٗلَس کَران تباہ 100% لاس ہیٚکہِ یہِ کٔرِتھ یہِ چھِ آلٹَرنیریا یہِ چھِ فنٛگَل ڈِزیٖز أسۍ ہٮ۪کو اَتھ ٹرٛیٖٹمٮ۪نٛٹ تہِ کٔرِتھ یہِ چھےٚ فنٛگَل ڈِزیٖز یہِ ہیٚکہِ واریاہ نۄقصان کٔرِتھ ترٛیٚیِم کیٛاہ چھُ ترٛیٚیِم کِتھ پٲٹھۍ رُکاوون أسۍ یہِ بٮ۪مٲرۍ یُس اَسہِ یَتھ منٛز یِم بٮ۪مارِ دار لیٖوٕز ویٖوٕز کیٚنٛہہ تُہۍ چھُو وٕچھان تُہۍ چھُو وۄتھان یِم چھِ پٮ۪وان پَتھَر یِم لیٖوٕز ییٚمہِ ساتہٕ یِم زٔمیٖنَس پٮ۪ٹھ پیٚیہِ یِم چھِ زٔمیٖنَس پٮ۪ٹھ روزان ؤری وادَن چھِ یہِ بٮ۪مٲرۍ روزان زِنٛدٕ زٔمیٖنَس منٛز ییٚمہِ ساتہٕ اَسہِ پَگاہ اَتھ نوٚو فصٕل چھُ یِوان ییٚمہِ ساتہٕ یِمہٕ پَنہٕ ؤتھٕر پیٚیہِ سٲری زٔمیٖنَس پٮ۪ٹھ أسۍ تہِ چھِنہٕ اَتھ خیال کَران کیٚنٛہہ أسۍ چھِ تُلان تہٕ وایان پَتہٕ یِتھَے پٲٹھۍ یۄس یہِ بٮ۪مٲرۍ چھِ یَتھ پَنہٕ ؤتھرَس پٮ۪ٹھ یہِ چھِ روزان أتھۍ منٛز زِنٛدٕ یہِ گژھِ بِلکُل صاف کَرُن یُس تہِ پٕلانٛٹ ڈِبرِس چھُ یہِ گژھِ سورُے کَرُن ختم یہِ گژھِ سایڈ کَرُن اَتھ دیُت مطلب نار دیُتُس یہِ کوٚر سایڈ یا یہِ دۄبَس منٛز کوٚر کُنہِ جایہِ ڈَمپ أتی ہیٚکہِ یہِ بٮ۪مٲرۍ رُکِتھ ژوٗرِم وَنہٕ بہٕ ییٚمہِ ساتہٕ وَجہ چھُ تُہۍ ٲسۍزیو لاگان رٮ۪زِسٹَنٛٹ وٮ۪رایٹی رٮ۪زِسٹَنٛٹ وٮ۪رایٹی مطلب گوٚو یۄس بیول تُہۍ تھاوان چھُو گَرِ تَتھ منٛز تہِ ہیٚکہِ یہِ بٮ۪مٲرۍ ٲسِتھ بیول چھُ بَدلاوُن ضٔروٗری ییٚمہِ ساتہٕ تُہۍ بیول بَدلٲیِو تَمہِ ساتہٕ ہیٚکہِ یہِ کَم بٮ۪مٲرۍ لٔگِتھ نمبر پانٛژھ اگر أسۍ فنٛجہِ سایڈُک ٹرٛیٖٹمٮ۪نٛٹ کَرو أسۍ ہٮ۪کو ییٚتہِ فنٛگَل ڈِزیٖز یَتھ ہٮ۪کو فنٛجہِ سایڈُک ٹرٛیٖٹمٮ۪نٛٹ أسۍ کٔرِتھ آفٹَر 15 days اِنٹَروَلَس منٛز یہِ چھُنہٕ اَکہِ لَٹہِ ترٛووُت تہٕ پَتہٕ یی نہٕ یہِ بٮ۪مٲرۍ کیٚنٛہہ یہِ بٮ۪مٲرۍ ہیٚکہِ کَنٹِنیوٗوَسلی یِتھ 15 دۄہ یہِ چھُ کَرُن کاربَنڈِزٕم مٮ۪نکوزِب چھُ یِوان یُس تہِ فنٛجہِ سایڈ سِسٹَمِک پٕلَس کَنٹیکٹ فنٛجہِ سایڈ چھُ اَسہِ چھُ کاربَنڈِزٕم پٕلَس مٮ۪نکوزِب تُہۍ ہیٚکِو تَمیُک ٹرٛیٖٹمٮ۪نٛٹ کٔرِتھ مگر کَنٹِنیوٗوَسلی 15 دۄہ 3 سِپرے چھِ کَرنہِ 15 دۄہ اِنٹَروَلَس منٛز تَمہِ سۭتۍ تہِ ہیٚکہِ آلٹَرنیریا یہِ اَتھ کیٛاہ وَنان رُکٲیِتھ سُہ فنٛجہِ سایڈ تہِ ہیٚکہِ رُکٲیِتھ گۄڈٕنٮ۪تھ چھِ اَتھ کَلچَرَل پرٛٮ۪کٹِسٕز کَرٕنۍ تَمہِ سۭتۍ گژھِ گۄڈٕ مٮ۪نیجمٮ۪نٛٹ گژھِ گۄڈٕ کَرُن کَلچَرَل پرٛٮ۪کٹِس سۭتۍ مےٚ ووٚن یہِ زٔمیٖن ؤمیٖن بَدلاوُن بیول بَدلاوُن بیٚیہِ یہِ سورُے ییٚتہِ صاف کَرُن تَمہِ سۭتۍ ہیٚکہِ 50% بٮ۪مٲرۍ رُکِتھ پَتہٕ اگر بیٚیہِ ضوٚرَتھ پیٚیہِ تیٚلہِ چھِ فنٛجہِ سایڈٕچ تیٚلہِ چھِ دَوہٕچ ٹرٛیٖٹمٮ۪نٛٹ کَرُن سُہ تہِ چھُ کَرُن کانٛہہ اٮ۪کٕسپٲٹ اٮ۪گرِکَلچَر اٮ۪کٕسپٲٹ اوٚن تٔمِس ووٚن أسۍ کَمہِ ساتہٕ کَرو کیٛاہ کَرو بیٚیہِ اِرِگیشَن تہِ تِژٕے دِنۍ یوٗتاہ اَتھ مطلب ضوٚرَتھ چھِ زیادٕ اِرِگیشَن تہِ نہٕ کَرٕنۍ کیٚنٛہہ زیادٕ آب تہِ دیُن کیٚنٛہہ باقٕے ٲس یہِ آلٹَرنیریاہَس پٮ۪ٹھ شُکریہ اَسلامُ علیکُم